بیٹا، آج جو ہمیں پڑھنا ہے، یہِ چھُ کیمِسٹری گۄڈٕنیُک lesson, matter in our surroundings. یہِ چھُ کیمِسٹری ہُنٛد گۄڈٕنیُک لیسن اَسہِ ناینتھَس منٛز۔ اَتھ منٛز، at the end of this chapter، أسۍ کیٛاہ کیٛاہ مۄکلاوو اَتھ منٛز؟ أسۍ وٕچھو اَتھ منٛز میٹر کیٛاہ گوٚو، فِزِکل نیچر آف میٹر کیٛاہ چھُ آسان، کیریکٹرسٹِکس کیٛاہ چھِ تَمِکۍ، بیٚیہِ states of matter, solid, liquid, gas, تِم وٕچھو أسۍ۔ پَتہٕ وٕچھو أسۍ ڈِفیوٗجن کیٛاہ گوٚو، پَتہٕ وٕچھو أسۍ فورس آف اَٹریکشن کیٛاہ گوٚو، بیٚیہِ وٕچھو أسۍ اِفیکٹس آف ٹیمپریچر کیٛاہ چھِ آسان میٹرَس پٮ۪ٹھ، تَمہِ سۭتۍ کُس سٹیج چھُ گژھان چینج، ٹھیٖک؟ مثال طور پر وۄنۍ نِمو أسۍ گۄڈٕنٮ۪تھ اَتھ منٛز۔ اَسہِ چھُ پرٛٲنِس کلاسَس منٛز پوٚرمُت، میٹلز پٔرۍ اَسہِ، یِم چیٖز واریاہ چھِ أسۍ وٕچھان، یا أسۍ چھِ آب چٮ۪وان، أسۍ چھِ برگر کھٮ۪وان، أسۍ چھِ ہوا چٮ۪وان، وی برٛیٖد، یا أسۍ چھِ کلوتھس واش کران، یِم سٲری چیٖز چھِ نِوان جاے۔ آب تہِ چھُ رَٹان جاے، یا میٹلز یا نان میٹلز یِم آسان چھِ۔ أسۍ وٕچھو، اَسہِ چھُ وٕنیُک تام پوٚرمُت میٹلز تہٕ نان میٹلز تہِ پٔرۍ اَسہِ، سِنتھیٹِک نیچرل میٹیٖریل تہِ پوٚر اَسہِ، ایسِڈس بیسِز یِم تہِ چھِ اَسہِ پٔرمٕتۍ ناینتھَس منٛز۔ یِم سٲری چیٖز جاے رَٹان، یِمن ساروِین چیٖزن چھِ أسۍ وَنان کیٛاہ؟ میٹر۔ مثال، یِم نِمو أسۍ میٹلز، نان میٹلز یا سِنتھیٹِک یُس نیچرل میٹیٖریل آسان چھُ، یا ایسِڈس، بیسِز، اِوٕن سالٹس تہِ، یِم سٲری چھِ أسۍ matter. These are the examples of matter، ٹھیٖک؟ اَتھ منٛز یِم سٲری چیٖز جاے تہِ رَٹان، ٹھیٖک؟ بیٚیہِ چھُکھ وَزن تہِ آسان۔ یا آب چھِ أسۍ چٮ۪وان، کھٮ۪ن چھِ أسۍ کھٮ۪وان، یا أسۍ چھِ ہوا چٮ۪وان، یا أسۍ چھِ یِم نا پَلو لاگان یا پَلو چھَلان، یِم سٲری چیٖز یِم چھِ جاے تہِ رَٹان، یِمَن چھُ وَزن تہِ آسان۔ گوٚو کانٛہہ تہِ چیٖز یُس جاے رَٹہِ بیٚیہِ یَتھ وَزن آسہِ، ٹھیٖک، تَتھ چھِ وَنان أسۍ میٹر، ٹھیٖک۔ وٕچھو أسۍ ساینٹِفِک کانسیپٹ آف میٹر کیٛاہ چھُ آسان۔ ساینٹِفِکلی کَتھ چھِ أسۍ وَنان میٹر، ٹھیٖک؟ ساینٹِفِک ڈیفِنیشن آف میٹر چھِ آسان anything in this world that occupies space and has mass، ٹھیٖک؟ یُس تہِ چیٖز جاے رَٹہِ بیٚیہِ یَتھ وَزن آسہِ، تَتھ چھِ وَنان أسۍ میٹر، ٹھیٖک؟ یا أسۍ ہٮ۪کو یہِ تہِ ؤنِتھ کہِ یُس ہوا اَسہِ آسان چھُ، اراوُنٛڈ اَس یُس اَسہِ ہوا چھُ، the scientists work on the stuff, even the air around us is matter, although we cannot see it. أسۍ چھِنہٕ ہٮ۪کان سُہ وٕچھِتھ کِہیٖنۍ، مگر تَتھ چھُ توتہِ آسان کیٛاہ، سُہ چھُ توتہِ جاے رَٹان۔ کیٛازِ ییٚمہِ ساتہٕ أسۍ پھۄکہٕ ٹِنٛڈلِس منٛز ہوا بَرو، پھۄکہٕ ٹِنٛڈل چھُ پھوٗلان، سُہ چھُ موٚٹ گژھان۔ پَتہٕ ییٚلہِ یَلہٕ ترٛاوو، تَتھ چھُ ہوا نیران نٮ۪بَر۔ تَمہِ سۭتۍ چھِ اَسہِ لَگان پَتہ کہِ نہ، ہوا چھُ جاے رَٹان۔ یا سِرینٛج یُس آسان چھُ، اگر أسۍ سِرینٛج فُل تھاوو کھٲلِتھ خٲلی، پَتہٕ تھاووس بٕتھِ تھوٚپ، پَتہٕ دَباوو، سُہ دَبہِ نہٕ کِہیٖنۍ۔ گوٚو تَمیُک مطلب ہوا چھُ جاے رَٹان۔ ٹھیٖک۔ تَمہِ پَتہٕ پَکو أسۍ برونٛٹھ کُن، وۄنۍ وٕچھو أسۍ ایٚکٹِوِٹی اَکھ، ییٚمہِ سۭتۍ نَنہِ اَسہِ کہِ فِزِکل پراپرٹیٖز آف میٹر کیٛاہ چھِ آسان۔ أسۍ چھِ وَنان گۄڈٕنٮ۪تھ، یہِ میٹر ہسا چھُ بَنیومُت پارٹِکَلَن ہُنٛد، ٹھیٖک۔ وۄنۍ کَرو أسۍ کٲم، أسۍ تھاوو مِثال کے طور پر، أسۍ نِمو بیٖکَر اَکھ، اَتھ منٛز نِمو أسۍ 100 ml water, ٹھیٖک۔ اَتہِ ترٛاوو أسۍ لاین اَکھ، ٹھیٖک۔ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز کیٛاہ؟ کھنٛڈ۔ وۄنۍ کَرو أسۍ کٲم، وۄنۍ ترٛاوو أسۍ اَتھ منٛز کھنٛڈ، ٹھیٖک۔ تھاوو أسۍ کیٛاہ بیٖکَر اَکھ، پَتہٕ وٕچھو أسۍ اَتھ منٛز یُس آب، ییٚکیٛاہ تھوٚو اَسہِ بیٖکَر، اَتھ منٛز ترٛوو اَسہِ 100 ml water, ٹھیٖک۔ یہِ واٹَر ییٚلہِ اَسہِ اَتھ منٛز ترٛوو، اَتھ دِمو أسۍ ییٚکیٛاہ اَتٮ۪تھ نَسَن کیٛاہ، ییٚکیٛاہ ترٛٲو اَسہِ اَتھ ییٚتٮ۪تھ نَسَن اَتھ مارک اَکھ، ٹھیٖک۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز شُگر ایڈ، 2 گرٛام شُگر کَرو أسۍ ایڈ اَتھ منٛز، ٹھیٖک۔ ترٛووُس اَکھ چَمچہٕ، پَتہٕ ہِلاوون یہِ تاکہِ یہِ رَلہِ اَتھ سۭتۍ۔ پَتہٕ ترٛاووس بیٚیہِ ہنا، ٹھیٖک۔ بیٛاکھ چَمچہٕ تہِ ترٛاووس کَمیُک؟ کھنٛڈُک۔ ییٚمہِ ساتہٕ أسۍ وٕچھو تَمہِ پَتہٕ واٹَر لیوَل، واٹَر لیوَل گژھِ نہٕ اِنکرٛیٖز کِہیٖنۍ، ٹھیٖک۔ اَسہِ باسہِ کہِ واٹَر لیوَل گٔے نہٕ اِنکرٛیٖز کِہیٖنۍ، بیٚیہِ تہِ کَرو أسۍ شُگر اَتھ ایڈ، تَمہِ سۭتۍ تہِ گژھِ نہٕ اَتھ واٹَر لیوَل اِنکرٛیٖز کِہیٖنۍ۔ گوٚو تَمیُک مطلب گوٚو آبہٕ کٮ۪ن پھیرٮ۪ن درمیان یُس گیپ ٲس، آبہٕ کٮ۪ن نِکٮ۪ن نِکٮ۪ن پھیرٮ۪ن درمیان یُس گیپ ٲس، تٔتھۍ گیپہِ منٛز گوٚو یہِ کھنٛڈ، ٹھیٖک۔ That means the particles of matter have space between them. تِمَن درمیان چھِ آسان جاے اور تٔتھۍ جایہِ منٛز گوٚو یہِ کھنٛڈ، ٹھیٖک۔ اَمہِ سۭتۍ توٚر اَسہِ فِکرِ کیٛازِ واٹَر لیوَل گٔے نہٕ ریز کِہیٖنۍ۔ When we dissolve sugar in water, the particles of sugar get into the spaces between the particles of water. Hence, we conclude that each sugar crystal itself must be made up of millions of small particles. یُس یہِ کھنٛڈُک پارٹِکل تہِ آسان چھُ، یہِ تہِ چھُ آسان لَچھِ بَدٮ۪ن، ساسہٕ بَدٮ۪ن یِمَن ہُنٛد پارٹِکلَن ہُنٛد بَنیومُت۔ تِم نِکۍ نِکۍ پارٹِکل چھِ پَتہٕ یِمَن آبہٕ دانَن درمیان گژھان، منٛز باگَن رَٹان گیپ، ٹھیٖک۔ گوٚو اَمہِ ایٚکٹِوِٹی سۭتۍ آو اَسہِ سَمٕجھ کہِ particles of matter have space between them، ٹھیٖک۔ اَمہِ پَتہٕ نِمو أسۍ بیٛاکھ چیٖز، ٹھیٖک۔ وٕچھ سا، the following are the important characteristics of particles of matter. کیٛاہ کیٛاہ؟ وۄنۍ کیٛاہ توٚر اَسہِ اَتہِ فِکرِ؟ پارٹِکلز آف میٹر یُس چھُ، یِمَن چھِ آسان جاے منٛز باگ۔ They are very small، یِم چھِ واریاہ لۄکٕٹۍ آسان۔ They have spaces between them، یِمَن درمیان چھِ آسان جاے۔ Particles of matter constantly moving، ٹھیٖک۔ یِم چھِ ہیٚرِ بۄن برابر کنٹِنیوسلی موٗو کران، تَوَے یُس یہِ کھنٛڈ أسۍ بۄنہٕ کَنہِ رَلاوان چھِ، سُہ چھُ ہیٚرِ تہِ برابر تیُتھُے کھنٛڈٕ آب بَنان، یُتھ بۄنہٕ کَنہِ گِلاسَس منٛز کھنٛڈٕ آب بَنہِ۔ ٹھیٖک۔ یِم چھِ کنٹِنیوسلی موٗو کران۔ اَمہِ ایٚکٹِوِٹی سۭتۍ اَسہِ تٔرۍ یِم ترٛٮ۪نوَے چیٖز اَسہِ فِکرِ۔ ٹھیٖک۔ وۄنۍ نِمو أسۍ بیٛاکھ چیٖز، وۄنۍ وٕچھو أسۍ میٹرَس چھِ آسان ترٛےٚ سٹیٹس، ٹھیٖک، ساینٹِفِکلی۔ اَکھ گوٚو سالِڈ سٹیٹ یُس سخت آسہِ، مثال کے طور پر أسۍ نِمو شیٖن یُس فرٛجَس منٛز آسان چھُ، سُہ چھُ آسان ہارڈ، that is solid. پَتہٕ اگر أسۍ سُے چیٖز پِگلاوو، سُہ چھُ آب بَنان، گوٚو لِکوِڈ۔ پَتہٕ اگر سُے چیٖز گرٛٮ۪کناوو، سُہ چھُ واٹر ویپَر بَنان، that is gas. ٹھیٖک۔ سالِڈَس چھِ آسان پَنٕنۍ شیپ اَکھ، ٹھیٖک۔ Solids have certain shape and volume, ٹھیٖک۔ سایز تہِ، شیپ تہِ تہٕ والیوٗم تہِ۔ یہِ شیپ گژھِ نہٕ چینج کِہیٖنۍ، ٹھیٖک۔ In this state, the constituent particles are closely, regularly and tightly packed. یِم چھِ آسان پانہٕ ؤنۍ ٹایٹلی یَتھ منٛز پارٹِکَلٕز پیک کٔرِتھ، ٹھیٖک۔ تَوَے چھِنہٕ یہِ گِلاسٕچ شیپ رَٹان کِہیٖنۍ، ٹھیٖک۔ یہِ روزِ یِتھَے پٲٹھۍ، ٹھیٖک۔ The particles cannot move around much, but these particles only vibrate in fixed positions. یِم چھِ پننہِ پوزِشن منٛز وایبریٹ کران، اورٕ یورٕ چھِنہٕ نیران کِہیٖنۍ۔ یہِ گوٚو سالِڈ، ٹھیٖک۔ یہِ چھُ سخت آسان، شیٖن۔ پَتہٕ ییٚمہِ ساتہٕ یِہوٚے چیٖز لِکوِڈ بَنہِ، ٹھیٖک، ییٚمہِ ساتہٕ یہِ چیٖز أسۍ لِکوِڈ بَناوو، یہِ رَٹہِ سُے شیپ یَتھ منٛز أسۍ یہِ ترٛاوون۔ یہِ ترٛوو اَسہِ گِلاسَس منٛز، یہِ رَٹہِ برابر گِلاسچی شکل۔ اَتھ منٛز چھِ پارٹِکَلٕز موٗو کران۔ اَتھ تہِ چھُ آسان ڈیفِنِٹ والیوٗم، بَٹ اَتھ چھَنہٕ شیپ آسان برابر کِہیٖنۍ۔ ٹھیٖک، ییٚکیٛاہ یَتھ گِلاسَس منٛز ترٛوو، اَتھ بَنے یِژھٕے شیپ۔ ٹھیٖک، یَتھ تہِ کَنٹینَرَس منٛز یہِ أسۍ ترٛاوون، تَتھ منٛز بَنہِ اَتھ تِژھٕے شیپ۔ مِثال کہِ ییٚتہِ ترٛوو اَسہِ مِلک ایز اے لِکوِڈ، ٹھیٖک، یہِ ترٛوو یَتھ منٛز، یَتھ فَنلہِ منٛز، کونِکَل فلاسکَس منٛز ترٛوو، اَتھ بَنے یِژھٕے شیپ۔ بیٖکرَس منٛز ترٛوو، بیٖکرَسٕے یہِ شیپ۔ گِلاسَس منٛز ترٛوو تہٕ گِلاسچی یہِ شیپ۔ مگر والیوٗم چھُ اَتھ فِکسٕڈ، والیوٗم روزِ تیُتُے، ٹھیٖک۔ مگر شیپ روزٮ۪س چینج گژھان بیسڈ آن کنٹینر یَتھ منٛز یہِ چھُ۔ گیسَس کیٛاہ چھُ آسان؟ نہ چھِ آسان اَتھ برابر شیپ، نہ چھِ آسان ڈیفِنِٹ والیوٗم۔ اَتھ منٛز کیٛاہ چھُ گژھان؟ پارٹِکَلٕز چھِ فریٖلی موٗو کران اَتھ منٛز، کَتھ؟ گیسیَس سٹیٹَس منٛز۔ ٹھیٖک، اَتھ منٛز چھِنہٕ پارٹِکَلٕز أکسٕے جایہِ روزان کینٛہہ۔ مثال کے طور پر أسۍ نِمو، وۄنۍ زَن تُلو أسۍ کیٛاہ، وِنٛڈ۔ وِنٛڈ ہٮ۪کون أسۍ ایز کَتھ جایہِ ترٛٲیِتھ؟ گیسَس منٛز ترٛٲیِتھ۔ ٹھیٖک، کلاوُڈ کَتھ جایہِ ترٛاوون أسۍ؟ کلاوُڈ تہِ چھِ گیس۔ وۄنۍ زَن آسہِ اَسہِ ترٛاوُن پٮ۪نسَل، پٮ۪نسَل چھا سالِڈ، لِکوِڈ کِنہٕ گیس؟ پٮ۪نسَل گوٚو کیٛاہ؟ کلاوُڈ تہِ یی کَتھ منٛز؟ رین کَتھ منٛز یی؟ اوشَن، یہِ گٔے بُک۔ وۄنۍ سا کُس کُس چھُ صحیح؟ ٹھیٖک۔ State of matter is one of the distinct forms that matter takes on. Each of the states is known as its phase. ٹھیٖک۔ مثال، مےٚ ووٚنمو تۄہہِ ٲدۍ تہِ کہِ شیٖن یُس چھُ آسان، اگر أسۍ شیٖن فرٛجَس منٛز آسہِ، فریٖزرَس منٛز آسہِ، اَتھ آسہِ شیٖن بَنیومُت، تِم کرٛسٹَلٕز آسَن بَنیمٕتۍ، سُہ چھُ آسان سالِڈ۔ ٹھیٖک۔ کیٛازِ؟ تَمِچ شیپ چھَنہٕ چینج گژھان گِلاسَس منٛز ترٛٲیِتھ کینٛہہ۔ لِکوِڈَس چھِ شیپ گژھان چینج، گیس چھُ آسان کنٹِنیوٗسلی، نہ چھُ آسان تَتھ ڈیفِنِٹ والیوٗم تہٕ نہ ڈیفِنِٹ شیپ۔ وۄنۍ وٕچھو أسۍ کٕمَن کٕمَن چیٖزَن چھِنہٕ آسان کیٛاہ۔ Drag the labels which suit into appropriate groups and click submit button to verify the answers. Heat, gravity, time, apple, یِم چھا میٹر؟ یُس چیٖز جاے رَٹہِ، بیٚیہِ یَتھ کیٛاہ وَزن آسہِ، سُہ گوٚو میٹر۔ ٹایم کُس جاے چھِ رَٹان؟ ٹایم چھِنہٕ جاے رَٹٲنی، ہیٖٹ چھِنہٕ جاے رَٹٲنی، ٹھیٖک؟ یِم کَتہِ چھِ میٹر؟ ٹھیٖک۔ The states of matter refers to، أسۍ وٕچھو بیٚیہِ، کھسو أسۍ تھوڑا پَتھ، پَتہٕ وٕچھو أسۍ ییٚتٮ۪تھ نَسَن یَتھ منٛز یِم ترٛاوو أسۍ سٲری، پَتہٕ کَرو أسۍ بیٚیہِ اَکہِ پھِرِ چَک، ٹھیٖک؟ We'll cross check this. پَتہٕ وٕچھو أسۍ اَسہِ ووٚنا صحیح میٹرٕچ ڈیفِنِشَن کِنہٕ نہ۔ اَسہِ کٔرۍ یِم ڈرٛیگ الگ الگ جایَن، ٹھیٖک؟ یہِ چھےٚ گیم اَکھ۔ اَمہِ پَتہٕ تھوٚو اَسہِ، وٕچھو أسۍ، وٕچھ سا، ٹایم یُس چھُ، اگر أسۍ ٹایم نِمو، ٹایم چھُنہٕ جاے رَٹٲنی، ٹھیٖک؟ نہ چھُ آسان ٹایمَس وَزنٕے۔ ہیٖٹ تہِ چھُنہٕ وَزن آسان کینٛہہ۔ أسۍ ہٮ۪کو نہٕ زٕہٕنۍ ؤنِتھ أمِس ٲس 4 ڈگری ہیٖٹ، یہِ نہ 4 کِلوٗ ہیٖٹ۔ یا گرٛیوِٹی، اَتھ تہِ چھُنہٕ آسان وَزن کِہیٖنۍ، نہ چھُ یہِ جاے رَٹان۔ أسۍ کَتہِ وَنو أمۍ رٔٹ 4 فُٹ جاے گرٛیوِٹی؟ سینڈوِچ، سینڈوِچ چھا میٹر؟ سینڈوِچ چھُ میٹر، ٹھیٖک؟ سینڈوِچ چھُ جاے رَٹان، بیٚیہِ چھُ وَزن تہِ آسان۔ پیٹرول چھُ جاے تہِ رَٹان، وَزن تہِ آسان۔ کلاوُڈٕس، کلاوُڈٕس تہِ چھِ جاے رَٹان، بیٚیہِ چھُکھ وَزن تہِ آسان، ٹھیٖک؟ گوٚو یِم تہِ چھِ میٹر۔ ساوُنٛڈ چھُنہٕ میٹر کینٛہہ، ساوُنٛڈ چھُنہٕ جاے رَٹان کینٛہہ، سَن لایٹ چھَنہٕ جاے رَٹان کینٛہہ، ٹھیٖک؟ رینبو چھُنہٕ جاے رَٹان کینٛہہ، گوٚو یِم چھِ نان میٹٲرٕس۔ مگر میٹر یُس یُس چیٖز جاے رَٹہِ، بیٚیہِ یَتھ وَزن آسہِ، سُہ گوٚو میٹر، ٹھیٖک؟ اَمہِ پَتہٕ پَکو أسۍ برونٛٹھ کُن، وۄنۍ وٕچھو أسۍ state of matter refers to the group of matter with the same properties. مثال کے طور پر أسۍ نِمو سالِڈٕس، اگر أسۍ سالِڈ نِمو، کمپیوٗٹر چھُ، ٹیبل چھُ، ترٛیل چھِ، پٮ۪نسَل چھِ، سایکل چھِ، یا یہِ چھُ یہِ کلاوُڈ چھُ، یِم چھِ سٲری جاے رَٹان، یا شیٖن چھُ، یِم چھِ سٲری جاے رَٹان، بیٚیہِ چھُکھ وَزن تہِ آسان۔ پَتہٕ اگر أسۍ لِکوِڈ نِمو، روٗد چھُ، دۄد چھُ، جوٗس چھُ، یہِ ہسا یہِ آب چھُ، کافی چھِ، یِم چھِ لِکوِڈٕس، ٹھیٖک؟ یَتھ منٛز ترٛاوون، تِژھٕے شیپ گژھٮ۪س، مگر والیوٗم چھُس ڈیفِنِٹ۔ پَتہٕ اگر أسۍ گیسِز نِمو، تِمَن نہ چھُ والیوٗم ڈیفِنِٹ، نہ چھَکھ شیپ ڈیفِنِٹ، ٹھیٖک؟ مثال، وِنٛڈ، ہوا نِمو أسۍ، یا کلاوُڈ نِمو أسۍ، یا یہِ ہسا یہِ اِیر نِمو أسۍ، یِم چیٖز چھِ، یِمَن نہ چھُ ڈیفِنِٹ والیوٗم آسان، نہ چھِ ڈیفِنِٹ شیپ آسان، ٹھیٖک؟ گوٚو، یِم چھِ کیٛاہ؟ یِم تہِ چھِ میٹر، مگر it is a gaseous form of matter، ٹھیٖک؟ اَمہِ پَتہٕ پَکو أسۍ برونٛٹھ کُن، پَتہٕ وٕچھو أسۍ ییٚتٮ۪تھ نَسَن۔ اگر أسۍ لِکوِڈَن ہٕنٛز کیٛاہ تھاوو؟ مثال کے طور پر اَسہِ ترٛٲے لِکوِڈ ترٛٮ۪ن فلاسکَن منٛز، ٹھیٖک؟ أکِس منٛز آو اَتھ أکِس جایہِ ریٖڈِنٛگ، بیٚکِس منٛز آیہِ بیٚیِس جایہِ لیوَل، بیٚکِس منٛز آیہِ بیٚیِس جایہِ لیوَل۔ وۄنۍ اگر أسۍ دۄد تہِ ترٛاوو، ٹھیٖک؟ دۄدٕ سۭتۍ تہِ کَرو أسۍ یِہوٚے چیٖز چیٚک، ٹھیٖک؟ یُتُے دۄد ترٛوو اَسہِ بیٚکِس منٛز تہِ، یُتُے دۄد ترٛوو بیٚکِس منٛز تہِ، ترٛٮ۪نوٕنی منٛز۔ یَتھ منٛز باسیو اَسہِ یَتُتھ لیوَل، یَتھ منٛز چھِ ییٖتسٕے دۄدَس کَم لیوَل، کیٛازِکہِ یَتھ چھُ کھَجر زیادٕ، ٹھیٖک؟ والیوٗم چھُ تیُتُے، والیوٗم چھُ تیُتُے، ٹھیٖک؟ یَتھ یہِ چھُ توٚن پَہنَس، تَوَے گژھِ یَتھ ہایٹ زیادٕ پَہنَس۔ وۄنۍ کَرو أسۍ یِہوٚے چیٖز أسۍ کَمہِ سۭتۍ؟ تیٖلہٕ سۭتۍ چیٚک۔ تیٖل تہِ ترٛوو اَسہِ یوٗتُے، أمۍ تہِ رٔٹ یِہوٚے لیوَل، یَتھ منٛز تہِ رَٹہِ یَتَتھ یِہوٚے لیوَل، ٹھیٖک؟ یَتھ منٛز تہِ رَٹہِ یِہوٚے لیوَل، برابر اَتُے تامَتھ۔ یہِ کہِ یہِ لیوَل رَٹہِ اَتہِ برابر، ٹھیٖک؟ روٚٹ أمۍ اَتھ منٛز۔ گوٚو اَمیُک مطلب، اگر اَسہِ تیٖل ترٛوو اَتھ منٛز یا دۄد ترٛوو اَتھ منٛز یا آب ترٛوو اَتھ منٛز، یوٗتاہ أسۍ ترٛاوو، تیٖژٕے لیوَل رَٹہِ یہِ ترٛٮ۪نوٕنی منٛز۔ گوٚو لِکوِڈَن چھِ آسان پَنُن ڈیفِنِٹ والیوٗم، ٹھیٖک؟ شیپ چھَنہٕ آسان ڈیفِنِٹ کینٛہہ، but volume is definite، ٹھیٖک؟ توٚر اَسہِ یہِ تہِ فِکرِ، ٹھیٖک؟ Liquid takes different shapes, but on the container، اچھا، based on the container, whereas the volume remains the same، ٹھیٖک؟ الگ الگ شیپ چھِ اَتھ میلان کنٹینرن پٮ۪ٹھ، مگر والیوٗم چھُ آسان اَتھ سیم، ٹھیٖک؟ یہِ آسہِ تیوٗتُے، 1 لیٖٹرَس بَنَن نہٕ 2 لیٖٹر کینٛہہ، یہِ روزِ تیوٗتُے، ٹھیٖک؟ اَمہِ پَتہٕ پَکو أسۍ برٛونٛہہ کُن۔ اَمہِ پَتہٕ وٕچھو أسۍ بٕتھِ، مثال کے طور پر وۄنۍ نِمو أسۍ گیس۔ گیسَس منٛز وٕچھو أسۍ شیپ تہٕ والیوٗم، ٹھیٖک؟ We know that compressed natural gas یا CNG is a natural gas under pressure which remains clear, odorless and non-corrosive، ٹھیٖک؟ CNG چھِ أسۍ ترٛاوان یَتھ منٛز پیٹرول پمپَن پٮ۪ٹھ، یا اَسہِ چھِ گَرَس منٛز آسان بیٛاکھ گیس، یہِ ہسا یہِ، یَتھ أسۍ وَنان چھِ LPG، liquefied petroleum gas۔ سُہ چھُ آسان أنٛدرٕ سِلینڈرَس منٛز لِکوِڈ فارمَس منٛز، مگر نٮ۪بَر چھُ آسان سُہ گیسیَس فارمَس منٛز۔ CNG is stored in thick walled steel, aluminium or composite tanks built to last for more than 20 years۔ ٹھیٖک، یہِ چھُ آسان کَمپرٛٮ۪س کٔرِتھ یہِ گیس، کَمپرٛٮ۪سڈ نیچرَل گیس۔ ٹھیٖک، اَتھ چھَنہٕ آسان مُشُک وُشُک تہِ کِہیٖنۍ، یہِ چھُ کَمپرٛٮ۪س کٔرِتھ یِوان اَتھ ٹٮ۪نٛکی منٛز تھاونہٕ۔ مثال أکیٛاہ یہِ سِرینجُک وَنیٛاو مےٚ تۄہہِ گۄڈٕنٮ۪تھ تہِ، اَسہِ کِتھ پٲٹھۍ چھِ نَنان، اَتھ ہسا چھِ، یہِ چھِ جاے رَٹان، کیٛازِکہِ اگر أسۍ سِرینجَس تھوٚپ تھاوو، پَتہٕ دَباوون خٲلی سِرینج، یہِ دَبہِ رَژھا اَکھ، ٹھیٖک، زیادٕ دَبہِ نہٕ کینٛہہ۔ أڑنا دَبہِ، پَتہٕ دَبہِ نہٕ کینٛہہ، تیوٗتاہ گژھِ یہِ کَمپرٛٮ۪س، مگر تَمہِ علاوٕ ہیٚکہِ نہٕ یہِ کَمپرٛٮ۪س گٔژھِتھ کینٛہہ۔ مثال، أسۍ تہِ کَرو یہِ ایٚکٹِوِٹی سۭتۍ پرٛوٗو، take a 100 ml syringe، ٹھیٖک، draw a piston، کھول اَسہِ خٲلی پِسٹَن اَمیُک ہیوٚر، ٹھیٖک، تَمہِ پَتہٕ تھاوو اَتھ بٕتھِ اوٚنٛگٕج، ٹھیٖک، put a finger on the nozzle، وۄنۍ دَباوو أسۍ۔ یُتھُے أسۍ یہِ دَباوو، یہِ وَسہِ بۄن، مگر یہِ وَسہِ کَمٕے، 40-50 ml تامَتھ وَسہِ یہِ بۄن، تَمہِ بۄن وَسہِ نہٕ یہِ کِہیٖنۍ، ٹھیٖک۔ Observe the depth to piston which moves in the syringe. Repeat the same procedure with water and sand. اگر أسۍ آبَس سۭتۍ یہِ پرٛوسیٖجَر کَرو، سُہ وَسہِ نہٕ بۄن رَژھ تہِ کِہیٖنۍ، نہ وَسہِ سٮ۪کھٕے بۄن۔ آب اگر وَسہِ تہِ پیوٗنٛتاہ اَکھ، سٮ۪کھ وَسہِ نہٕ ٹوٹَل کِہیٖنۍ بۄن، ٹھیٖک۔ وۄنۍ سُہ آب چھُ رَژھا اَکھ بۄن وَسان، اگر أسۍ سٮ۪کھ تھاوو اَتھ منٛز، پَتہٕ والو، پَتہٕ وَسہِ نہٕ یہِ ٹوٹَل بۄن کِہیٖنۍ، ٹھیٖک۔ گوٚو اَمیُک مطلب توٚر اَسہِ فِکرِ کہِ ہوا چھُ جاے رَٹان، مگر یِم چھِ آسان لوٗزلی باوُنٛڈ پارٹِکَلٕز، ٹھیٖک۔ اَسہِ چھُ کینٛہہ گَرِ آسان، مثال کے طور پر گیس، یَتھ أسۍ LPG وَنان چھِ، سُہ چھِ أسۍ گاڑٮ۪ن منٛز تہِ چھِ زالان LPG، یا اَسہِ چھِ آسان گَرِ یُس اَسہِ گیس، سُہ تہِ چھُ آسان LPG سِلینڈرَن منٛز۔ اچھا، سُہ چھُ واریاہ زیادٕ گیس یِوان کَمپرٛٮ۪س کَرنہٕ سٲنِس سِلینڈرَس منٛز ترٛاونہٕ، ٹھیٖک۔ سُہ تہِ چھُ گژھان کَمپرٛٮ۪س۔ گوٚو گیس ہٮ۪کان چھِ واریاہ حدس تامَتھ کَمپرٛٮ۪س گٔژھِتھ، ٹھیٖک۔ یہِ توٚر اَسہِ فِکرِ۔ سالِڈٕز، لِکوِڈٕز تہٕ گیسز، ٹھیٖک۔ وۄنۍ پَکو أسۍ تھوڑا برونٛٹھ، وۄنۍ وٕچھو أسۍ مثال کے طور پر أسۍ نِمو مُشکہٕ تُج چھِ اَسہِ آسان۔ یُتھُے مُشکہٕ تُج أسۍ گَرَس منٛز زالان چھِ، یہِ مُشکہٕ تُج چھِ سٲرسٕے کَمرَس مُشُک دِوان، تمام جایَن، کیٛازِ گیس چھِ آسان لوٗزلی فِلڈ پارٹِکَلٕز، ٹھیٖک۔ یِم چھِنہٕ آسان ٹایٹلی باوُنٛڈ پارٹِکَلٕز کینٛہہ، they are loosely bound particles، ٹھیٖک۔ یِم چھِ فرٛیٖلی موٗمٮ۪نٛٹ کَران۔ اگر أسۍ گَرَس منٛز روٗم پٔرفیوٗم تہِ أکِس کوٗنَس منٛز چھَکو، سورُے کَمرٕ چھُ مُشکہٕ سۭتۍ یِوان بَرنہٕ۔ تَمہِ سۭتۍ چھُ اَسہِ باسان کہِ گیسٕکۍ یِم پارٹِکَلٕز چھِ آسان، they are loose، ٹھیٖک۔ یِم چھِ جاے رَٹان، but they are loosely bound، یِم چھِنہٕ ٹایٹلی باوُنٛڈ آسان کِہیٖنۍ، ٹھیٖک۔